ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام، كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم أهلنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، ییٚمۍ از عمرِ اندر بیٚیہِ اکہِ پھِرِ أسۍ ییٚمہِ ماہِ مبارکُک استقبالُک توفیق عطا فرموو۔ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر چھِ دستِ بدعا، پروردگار، کائناتس اندر کۭتیاہ لوٗکھ کرہکھ ژٕ ییٚمہِ رٮ۪تہٕ کِس خٲرس اُمیدوار۔ یہِ لۄکٕٹ مۄکٕٹ جماعت تہِ تھٲوزٮ۪ن تٔتھۍ جماعتس سۭتۍ۔ ماہِ صیام کِس گۄڈٕنِکِس خطبس اندر کوٚر اَسہِ ذِکر کہِ قرآنِ مجیدس اندر چھِ 92 مقامات، یِمن 92 مقاماتن پٮ۪ٹھ اللہ تعالیٰ فرماوان چھُ، یا ایھا الذین آمنوا، اے ایمان والیو۔ علماء ونان کہِ رۄب سُنٛد ونُن یا ایھا الذین آمنوا، امیُک معنی گوٚو، اے رۄب سٕنٛدِ غلامو، یہِ چھُ اللہ تعالیٰ سٕنٛز عزت کران۔ مگر سۭتۍ چھےٚ یہِ کتھ کہِ یہِ امہِ یا ایھا الذین آمنوا پتہٕ ٲسی یا ٲسی خٲر نتہٕ ٲسی شر۔ خٲرٕچ کتھ ٲس زِ یہِ رٔٹۍ زِ مضبوٗطی سان۔ اگر شر آسی، واریاہ دوٗر روٗزِ تمہِ شر نِش۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے ایمان والیو۔ ایمان چھےٚ بُنیٲدی عبادت ہٕنٛز بُنیاد۔ اوے ٲسۍ بیان کران حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، لقد عشنا دہرا طویلا۔ اسہِ کٔر زندگی بسر صحابن سۭتۍ۔ اسہِ وُچھ پیغمبر سُنٛد زمانہٕ، صحابن ہُنٛد زمانہٕ۔ طویل زندگی کٔر اسہِ اتھ عظیم زمانس اندر بسر۔ فرمانا، إن أحدنا يؤتى الإيمان قبل القرآن۔ ییٚلہِ صحابن نِش أسۍ تعلیٖم ٲسۍ رٹان، تتھ عظیم زمانس اندر اوس اسہِ منٛز پرٛٮ۪تھ کانٛہہ ہیٚچھناونہٕ یِوان۔ اولاد ٲسۍ صحابہٕ، پننٮ۪ن اولادن ٲسۍ صحابہٕ ہیٚچھناوان۔ گۄڈٕ ٲسِکھ ہیٚچھناوان ایمان، امہِ پتہٕ ٲسِکھ ہیٚچھناوان قرآن۔ گۄڈٕ ٲسِکھ ایمانٕچ تعلیٖم دِوان، امہِ پتہٕ ٲسِکھ قرآن ہیٚچھناوان۔ تِکیازِ یتھ دِلس اندر ایمان آسہِ، تٔتھۍ اندر چھُ عظمتِ قرآن ویپان۔ یتھ وجودس اندر ایمان آسہِ، تِکیازِ یہِ چھُ دِلُک معاملہٕ، دِلُک معاملہٕ۔ یتھ دِلس اندر ایمان بٔسِتھ آسہِ، اتہِ چھُ قرآن تہِ بسان۔ اتہِ چھُ پتہٕ عباداتن تہِ لذت انسانس حٲصِل گژھان۔ اَوَے گژھِ انسان عادتس تہٕ عبادتس فرق کرُن۔ عبادت چھِ عبادت، اتھ چھِ بیس تہٕ بُنیاد ایمانس پٮ۪ٹھ۔ پننہِ زندگی اندر گژھِ نہٕ عبادت ہرگز عادت بناوُن۔ ہے، اسہِ حض چھُ خاندانس اندر، اسہِ چھِ عادت نماز پرنُک۔ اسہِ چھُ گرس اندر پرٛون عادت روزدر روزُن۔ عبادتس تہٕ عادتس گژھِ فرق کرٕنۍ۔ عادتٕکۍ معاملات چھِ شریعتن بعض منع فرمٲومٕتۍ، بعضن منٛز چھُ جواز، لیکن عبادتس چھُ ایمانس سۭتۍ تعلق۔ اوے ٲسۍ علماء فرماوان کہ ماہِ صیام کٮ۪ن یِمن روزدارن، فرماوان ٲسۍ کہ روزدارن چھُ بُنیٲدی ترٛےٚ قٕسم آسان۔ اکھ ٲسۍ فرماوان کہ صوم العموم، یہِ کیٹیگری گٔے تِم جنرل روزدارن ہٕنٛز۔ یِم ترٛےٚ قٕسم کرٕ بہٕ ذِکِر، گۄڈٕ چھُس بہٕ پننِس نفسس ونان، امہِ پتہٕ چھُس بہٕ یہِ کتھ تۄہہِ یژھان برونٛہہ کَنہِ تھاوٕنۍ۔ فرمو کہ روزدارن چھِ بُنیٲدی ترٛےٚ قٕسم۔ اکھ گوٚو صوم العموم، وهو كف البطن عن الأكل والشرب وكف النفس عن قضاء الشهوة۔ شخص چھُ صُبحس سحر کھٮ۪وان، آفتاب چھُ لوسان، امہِ پتہٕ چھُ افطار کران۔ اتھ پیٖریڈس اندر چھُ یہِ بُنیٲدی کھٮ۪ن چٮ۪ن ترٛاوان، کھٮ۪ن چٮ۪ن۔ بیٚیہِ بٲژٕ سٕنٛدۍ تعلقات، قطع تعلقی کران۔ یہِ ہسا چھُ روزدارن ہُنٛد سُہ قٕسم یِمن نہٕ فاقہٕ ورٲے کِہیٖنۍ حٲصِل چھُ گژھان۔ اور یِمنٕے متعلق چھُ بیان کوٚرمُت محمد رسول اللہ۔ فرمو صحابو، من لم يدع قول الزور، ییٚمۍ نہٕ زبٲنۍ پٮ۪ٹھ کنٹرول کوٚر، بیہوٗدٕ اوس بولان تہٕ بولان روٗد، والعمل به، ییٚمۍ نہٕ بیہوٗدگی ہٕنٛز کامہِ ترٛایہِ دُنیاہَس اندر، یہِ کران اوس تی روٗد کران۔ من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ بیان کوٚر محمد رسول اللہ۔ روزدارو، ربس نہ چھِنہٕ تُہنٛزن فاقن ہٕنٛز ضروٗرت۔ یا سبحان اللہ۔ ربس نہ چھِنہٕ چون کھٮ۪ن چٮ۪ن ترٛاونٕچ ضروٗرت۔ اگر کائنات سورُے فٲصلہٕ کرِ، کٕہٕنۍ روزِ نہٕ روزدار، کٕہٕنۍ پرِ نہٕ نماز۔ اللہ تعالیٰ سٕنٛدِس جلالس گژھِ کمی کینٛہہ؟ اگر سٲری روزدار روزن، نماز پرن وٲلۍ، رۄب سٕنٛدِس عظمتس گژھِ ہُرٮ۪ر کینٛہہ؟ فرمووُکھ، یہِ چانٮ۪ن یِمن فاقن ہٕنٛز چھنہٕ رۄبس ضروٗرت۔ یہِ قرآن چھُنا ونان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون، تاکہ تُہۍ بٔنِو تقویٰ شعار۔ یہِ تقویٰ ونہٕ بہٕ یتھ جمعہس اندر، یُس یہِ مطالبہٕ قرآن چھُ بنیٲدی تقویٰہُک۔ سٲنِس معاشرس اندر رۄب مطالبہٕ کران، اتقوا اللہ لعلکم تتقون، ومن یتق اللہ یجعل لہ مخرجا، ھدی للمتقین۔ واریاہ مقاماتن منٛز چھُ قرآن مجیدن تقویٰہُک ذکر کوٚرمُت۔ عباداتن ہُنٛد مقصد چھُ حصول تقویٰ۔ عبادت چھنہٕ ریاضت، ورزش چھنہٕ یہِ۔ روزٕ چھُنہٕ فاقن ہُنٛد ناو۔ فاقہٕ روزُن چھُ روزو منٛز شرط اکھ بس، مطلب چھُنہٕ فاقن ہُنٛد۔ اوے علماء فرماوان کہ دوٚیِم روزدارن ہٕنٛز کیٹاگری یۄس چھےٚ، سُہ گوٚو صوم الخصوص، وکف النظر واللسان والید والرجل والسمع والبصر وسائر الجوارح عن الآثام۔ روزدارن ہُنٛد دوٚیِم قٕسم چھُ، تِم چھِ کھٮ۪ن چٮ۪ن تہِ ترٛاوان، یہِ شرط پوٗرٕ کران، مگر تِم چھِ جسمہٕ کٮ۪ن اعضاہن تہِ تھاوان روزدار۔ سبحان اللہ۔ أچھ آسہٕ وۄتھان حرامس کُن، وۄنۍ وۄتھن نہٕ۔ بہٕ چھُس روزدر۔ اتھٕ اوس وۄتھان حرامس کُن، وۄنۍ وۄتھِ نہٕ۔ بہٕ چھُس روزدر۔ زبان ٲس حرام آسان ونان، مگر وۄنۍ چھُ قابوٗ زبٲنۍ پٮ۪ٹھ، قدمن پٮ۪ٹھ چھُ قابوٗ۔ امیُک معنی گوٚو کہِ یہِ چھُ سُہ روزدر یُس کھٮ۪ن چٮ۪ن ترٛٲیِتھ پننٮ۪ن جسمہٕ کٮ۪ن اعضاہن تہٕ انگن تہِ چھُ تھاوان روزدر۔ یہِ چھُ بہتر روزدر۔ اتھ منٛز چھُ رٕژر، مگر اصل مطلب گوٚو نہٕ وُنہِ تہِ حٲصِل۔ تِکیازِ یُس یہِ ظٲہری طور گۄناہو نِش بچُن چھُ، یہِ چھُ رٕژر، مگر یہِ گۄناہ نہ کرُن چھُ لوٗکن تہِ اتھِ یِوان۔ ہے، یہِ حض اوس آسان غلط ونان، آز چھُنہٕ غلط ونان۔ یہِ اوس آسان غلط بوزان، وۄنۍ چھُنہٕ ریکارڈ باقٕے گٮ۪وُن وٮ۪وُن بوزان۔ یہِ اوس بے ایمٲنی کران، ماہِ رمضانس چھُنہٕ اتھِ یِوان۔ گوٚو یہِ جسمٕکۍ اعضا روزدر تھاوٕنۍ، یہِ چھِ لوٗکن ہٕنٛز حرکت، لوٗکن تہِ اتھِ یِوان۔ مگر چھُ رٕژر یہِ۔ فرموو کہِ روزدرن چھُ ترٛیٚیِم قٕسم، سُہ گوٚو صوم خصوص الخصوص، وهو صوم القلب۔ سُہ آسہِ کھٮ۪ن چٮ۪ن تہِ ترٛاوان، جسمہٕ کٮ۪ن اعضاہن تہِ روزدر تھاوان، مگر بُنیٲدی آسہِ وۄنۍ وٕنکیٚس تٔمِس حکوٗمت گٔمٕژ دِلس پٮ۪ٹھ کنٹرول۔ یہِ ہسا چھُ وۄنۍ دِلس روزدر تھٲیِتھ۔ دِلٕچ سۄ تبدیلی چھُ بُنیٲدی تقویٰ۔ حصوٗلِ روزدٔری چھِنہ، یِہوٚے چھُ اصل مقصد قرآنس۔ ژٕ ہسا گوٚکھ بُنیٲدی أنٛدرٕ تبدیٖل۔ اوے ٲسۍ بیان کران تقواہس متعلق محمد رسول اللہ۔ فرماو، التقویٰ ہاہنا۔ دِلہِ مبارکس کُن ٲسۍ اشارٕ کران، التقویٰ ہاہنا۔ صحابو، تقویٰ چھُ ییٚتٮ۪ن أنٛدرٕ کنہِ آسان۔ ییٚلہِ یہِ کھٮ۪ن چٮ۪ن ترٛاوان چھُ، مگر چھِ أنٛدرِم آواز آسان۔ یہِ چھِ أنٛدرِم تبدیٖلی آسان۔ اَمیُک معنی گوٚو، یہِ روزِ ماہِ رمضان پتہٕ تہِ وۄنۍ جٲری۔ یُس یہِ اعضاہن ہٕنٛز روزدٲری چھِ، اگر یہِ أنٛدرِم آواز آسہِ، اگر دِلٕچ آواز، یہِ روزِ بیٚیہِ موٗجوٗد ماہِ رمضان پتہٕ۔ چھا ونان، اتقوا اللہ، اللہ سے ڈر جاؤ۔ مےٚ ووٚن کہِ قرآنِ مجیدن چھُ پانٛژن معنین اندر تقویٰ استعمال کوٚرمُت۔ تتھ منٛز چھُ اکھ معنی ڈر جاؤ۔ نِیِو وۄنۍ یِہوٚے لفظ۔ أسۍ زن ونہٕ ہا پننِس معاشرس، بہٕ ونہٕ پننِس ذاتس، یِہوٚے کتھ چھُس بہٕ تۄہہِ تہِ یژھان ونُن۔ سانہِ زندگی اندر گوٚژھ نہٕ ماہِ رمضان بس فاقُک تصور آسُن۔ یا اَسہِ گژھِ نہٕ ماہِ رمضان کہِ رٮ۪تہٕ خٲطرٕ تبدیٖل گژھٕنۍ۔ یہِ تبدیٖلی گژھِ اَسہِ پوشوٕنۍ آسٕنۍ۔ اگر یِہوٚے کتھ بہٕ ونہٕ بہٕ، اتقوا اللہ، اللہ سے ڈر جاؤ۔ کتھ سا معاملس منٛز؟ فی انفسکم، پننِس ذاتس متعلق۔ اگر یِہوٚے کتھ أسۍ ونو کہِ رۄبس کھوژ، اتقوا اللہ، مہ وٕچھ باقٕے دٔچھُن کھووُر گۄڈٕ۔ تقویٰ چھُ ژےٚ بُنیٲدی پانس گۄڈٕ حٲصِل کرُن۔ وۄنۍ پرٛٮ۪تھ کٲنٛسہِ شخصس چھُ فٲصلہٕ کرُن، مےٚ چھُ یہِ تقوہُک یہِ خاصیت پننِس ذاتس تہٕ وجوٗدس اندر پٲدٕ کرُن۔ اتقوا اللہ فی انفسکم۔ امیُک معنی گوٚو یہِ، پننہِ ذات کِس معاملس اندر رۄبس کھوژُن، یہِ واتنٲوِ ژےٚ برابر یتھ معاملس پٮ۪ٹھ زندگی کۭژاہ چھِ مےٚ دُنیاہس منٛز، عمر کۭژاہ چھِ۔ گۄڈٕنیُک چھُ یہِ فٲصلہٕ ہٮ۪ککھ نہٕ کٔرِتھ۔ 40 ؤریا، 50 ؤریا، 100 ؤریا، کِنہٕ صُبحس آسہٕ شامس آسہٕ نہٕ کِہیٖنۍ۔ یہِ فٲصلہٕ چھُنہٕ ژےٚ کرُن کینٛہہ۔ گوٚو یہِ نۄقطہٕ ہیٚچھنایہِ، ییٚلہِ ژےٚ خبرٕے چھے میون موت کر یی، ییٚلہِ ژےٚ علم چھُے میون موت کتھ جایہِ یی، ییٚلہِ نہٕ ژےٚ علمٕے چھُے میون موت کتھ حالس منٛز یی، تیٚلہِ چھُ یہِ نۄقطہٕ، اتقوا اللہ فی انفسکم۔ رۄبہٕ، موتُک علم چھُے ژےٚ پانسٕے نِش۔ مقامِ موت تہِ چھے ژےٚ خبر، مگر یہِ حال چھُنا کتھ حالس منٛز؟ رۄبہٕ، ییٚمہِ ساتہٕ تہِ موت یی، بہٕ گوٚژھ نہٕ ایٖمان کِس حالس منٛز آسُن۔ خبر کانٛہہ ما کٲنٛسہِ ما یی موت، نعوذ باللہ، بدکٲری کران کران۔ کٔمِس ما کٲنٛسہِ ما یی موت بے ایٖمٲنی کران کران۔ خبر چھا کٲنٛسہِ؟ بسا اوقات اللہ تعالیٰ زٔمیٖنس ہِلاوان، زٔمیٖنس ہِلاوان۔ اور امہِ پتہٕ چھُ مِنٹن اندر ساسہٕ بٔدٮ۪ن لوٗکن ہُنٛد قتل گژھان۔ فٲصلہٕ کرن وول کُس؟ اگر نفرس 10,000 موٗدۍ حٲدثس اندر اور گژھان چھُ، ترکی ہٕنٛز مثال چھو تۄہہِ نزدیٖک، ساروی کھۄتہٕ قریب مثال۔ پتہٕ وٕچھِو جاپانس اندر 10-15 ؤری نہ، نزدیٖک مثال۔ کۭژاہ فیملی آسہٕ کالہٕ پگاہ آسہٕ زٔمیٖنس تل ژھاونہٕ آمژٕ۔ تِمو ساسہٕ بٔدیو لوٗکن مُتعلق کُس کرِ وٕنکٮ۪ن کہِ کُس کیٛاہ اوس کران امہِ وِزِ، ییٚمہِ ساتہٕ یہِ زلزل آو زٔمیٖنس؟ انسان سٕنٛدِ خٲطرٕ چھُ یُتُے یوت، رۄبہٕ، ییٚمہِ ساتہٕ مےٚ موت یی، موتہٕ نِش ما چھُ فرار کٲنٛسہِ؟ رۄبہٕ، بہٕ کتھ حالس منٛز آسہٕ تمہِ ساتہٕ؟ بہٕ گوٚژھُس ایٖمان کِس حالتس منٛز آسُن۔ اتقوا اللہ فی انفسکم۔ یہِ ماہِ رمضان ہیٚچھنایو تۄہہِ، کیازِ اکھ تصویٖر چھِ سٲنِس معاشرس اندر عام، یہِ چھُ خٲرٕے کہِ ماہِ رمضانس چھِ مسجد بٔرۍ بٔرۍ آسان، لوٗکن ہُنٛد اقبال چھُ مسجد کُن ربط بڑان۔ مگر یہِ چھا ظٲہری تبدیٖلی کہِ یہِ چھِ دِلٕچ تبدیٖلی بُنیٲدی؟ ہلال چھُ نیران، عیٖد دۄہ چھےٚ بیٚیہِ سۄے حالت آسان۔ گوٚو یہِ ظٲہری تبدیٖلی چھےٚ أنٛدرِم التقویٰ ہاہنا۔ ربط گوٚو مسجدو منٛز ختم۔ زِ نوجوانن چھُ درس، یُس یہِ اقبال چھُ مسجد کُن، یہِ تھٲوزِ موٗجوٗد ماہِ رمضان پتہٕ۔ نماز چھُ ایمان۔ نمازِ متعلق ٲسۍ بیان کران محمد رسول اللہ۔ فرماوان ٲسۍ، صحابو، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھو نمازِ منٛز۔ یا سبحان اللہ۔ یُس تٔمۍ سُنٛد اُمتی آسہِ، تٔمِس گژھِ نا آسٕنۍ۔ یہِ چھُ ثواب۔ فرمان ٲسۍ، "قم یا بلال، بلال، ژٕ سا کھڑا گژھ، تکبیر پر، ارحنا بہا، پیغمبر کریم سٕنٛدِس دِلہِ مبارکس واتناو آرام۔" صلی اللہ علیہ وسلم۔ یہِ تعلق کوٚت چھُ پتہٕ ماہِ رمضان پتہٕ گژھان؟ یہِ ربط کیازِ چھُ پھُٹان کُنہِ جایہِ؟ یہِ چیٖز چھُ اَسہِ ہیٚچھناوان، یہِ چھُ ظٲہِری صیام، یہِ چھُنہٕ دِلن اندر آسان ژامُت کینٛہہ۔ اس لیے تبدیلی یۄس چھےٚ، سۄ چھِ دِلٕچ تبدیلی۔ یہِ چھِ قٲیِم تہٕ دٲیِم روزن واجِنۍ تبدیلی۔ صحابہٕ صٲب کِتھ پٲٹھۍ ٲسۍ تابعیٖنن ہیٚچھناوان مسجد؟ بیان کران حضرت ثابت بن عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو پننہِ زندگی اندر بیمار۔ اکثر چھُ لیکھان علماء، یہِ اوس فجر نماز آسان دعا منٛگان، فجر نماز پٔرِتھ، "اللہم انی اسألک۔" یہِ گوٚو صحابن ہٕنٛدیو زُریو منٛز۔ یِمو صحابو ٲس تِمن تربیت کٔرمٕژ۔ پتہٕ اوس آسان فجرس سوال کران، "اللہم انی اسألک المیتۃ الحسنۃ"، رۄب مےٚ دِزِ خوٗبصوٗرت موت دُنیاہس اندر، خوٗبصوٗرت۔ شام نماز وٲژ اکہِ دۄہ، انتہٲیی بیمار، شدت چھِ تپٕچ۔ بانگ گٔے مسجد منٛز، "حی علی الصلاۃ، حی علی الفلاح"۔ کینٛہہ ہیوٚک نہٕ کھڑا گٔژھِتھ۔ اولادن کوٚرُن، دوٚپ، "مےٚ تُلِو پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، مسجد نِیِو مےٚ۔ احملونی الی المسجد۔" قالوا انت مریض وقد عذرک اللہ۔ اے سانہِ بابہٕ، ژٕ بیمار چھُکھ نہ، کھڑے چھُکھ نہ ہٮ۪کان روٗزِتھ۔ مریض سٕنٛدِ خٲطرٕ چھُ عذر بیان کوٚرمُت اسلامن، یہِ ہسا ہیٚکہِ گرِ تہِ نماز پٔرِتھ۔ نہ، لا الہ الا اللہ، اللہ اکبر۔ نہ، اکہِ طرفہٕ آسہِ حی علی الصلاۃ گژھان، بیٚیہِ طرفہٕ آسہِ حی علی الفلاح گژھان، اور بہٕ پرٕ گرس اندر نماز۔ پھیٚکٮ۪ن پٮ۪ٹھ تُلُکھ۔ شام نماز ٲس۔ شام نمازِ ہُنٛد ٲخری رکعت، ٲخری سجدٕ۔ أتھۍ منٛز گوٚو روح قبض۔ علماء لیکھان، أسۍ ٲسۍ أمِس ثابتس پرٛژھان، "اے ثابت، یہِ ژٕ رۄبس چھُکھ نا منٛگان کہِ مےٚ گوٚژھ خوٗبصوٗرت موت عطا کرُن اللہ تعالیٰ؟" امیُک معنی کیٛاہ گوٚو؟ فرماوان اوس، "ان یتوفانی اللہ وانا ساجد۔" ییٚمہِ ساتہٕ تۄہہِ آو سمجھ، ییٚلہِ موت چھُ یِنُے کُنہِ ساتہٕ۔ کانٛہہ چھُ انسان بیمار 10 ؤرۍ آسان اور 10 ؤرۍ تہِ ٹھیٖک ہٮ۪کان گٔژھِتھ۔ کانٛہہ چھُ صُبحس بیمار گژھان، شامس آسان قبرِ منٛز۔ یُس تہِ لمحہ یی، پروردگار مےٚ کٔرۍ زِ خوٗبصوٗرت موت۔ پتہٕ ٲسۍ ونان، ہے خوٗبصوٗرت موت گوٚو، بہٕ گوٚژھُس ییٚمہِ ساتہٕ روح مےٚ قبض گژھِ، بہٕ گوٚژھُس سجدس منٛز آسُن تَمہِ ساتہٕ۔ کٔرِو مقابلہٕ، اللہ تعالیٰ دِیِن حٲدثاتو نِش نجات۔ ییٚمہِ ساتہٕ زلزلہٕ یِوان چھُ، آفت یِوان چھِ، اَتہِ زلزلس اندر موٗد شخص نعوذ باللہ غلط کران کران، کیٛاہ چھُ أمۍ سُنٛد عاقبت؟ ییٚلہِ نہٕ موت لیکھتھٕے چھُ کہِ کُنہِ جایہِ کتٮ۪ن، یعنی خبرٕے چھَنہٕ بنٛدس کتٮ۪ن مرٕ، کتھ حالتس منٛز مرٕ، ایکسیڈنٹ گژھیا، عام موت مریا، بِنِل یِیا، سہلاب یِیا۔ اس لیے جوانو، یُس یہِ ماہِ رمضان چھُ، تُہۍ چھِو نا اقبال تُہُنٛد چھُ مسجدن کُن، مگر یہِ آواز گٔژھ نہٕ ظٲہِر آسٕنۍ، گٔژھ دِلٕچ آواز تۄہہِ آسٕنۍ۔ ییٚتِکۍ 30-40 ؤری یِم چھِ گُزارٕنۍ، یہِ رۄبن لیوٚکھمُت چھُ تہِ میلہِ۔ چانہِ رِزقُک اکھ دانہٕ ہیٚکہِ نہٕ کانٛہہ کھٮ۪تھ۔ اگر ژٕ جدوجہد کرکھ، اکھ دانہٕ ہیٚکہِ نہٕ اضافہٕ ژےٚ کانٛہہ دُنیاہس منٛز کٔرِتھ۔ مایا پنُن وجوٗد تہٕ نٮ۪ماز، یہِ تھاو لٲزمی ملزوٗم دُنیاہس اندر۔ دوٚیِم نۄقطہٕ، یۄس دٲخلی تبدیٖلی چھِ، ییٚمہِ اُمتُک ربط گژھِ جوانن ہُنٛد قرآنِ مجیدس سۭتۍ مضبوٗط گژھُن۔ تِکیٛازِ قرآن چھُ ونان، "لعلکم تتقون"، بیٚیہِ چھُ ونان، "شہر رمضان الذی انزل فیہ القرآن"۔ ماہِ صیام کیو خصوٗصیاتو اندرٕ چھُ نزوٗلِ قرآن چھُ اَمہِ ساتہٕ گوٚمُت۔ نزوٗلِ قرآن، قرآنِ مجیدس سۭتۍ کیٛاہ چھُ یتھ اُمتس رشتہٕ بُنیٲدی؟ عظمتِ قرآن۔ پنٕنۍ بچہِ، یِمن کٔرِو ربط مضبوٗط قرآنِ مجیدس سۭتۍ۔ ییٚمہِ ملتُک احیاء تہٕ مستقبل چھُ قرآنِ مجیدس اندر۔ تہِ کیٛاہ معنی گوٚو؟ بہٕ آسہٕ ڈگری کٔرِتھ، بہتر، کامیاب تاجر، پوٚرمُت لیوٚکھمُت، زندگی ہٕنٛدۍ 30، 35 ؤری گُزٲرمٕتۍ، مےٚ آسہِ نہٕ آیت الکرسی تہِ یاد۔ کیسے ممکن؟ کیٛاہ چھِ اَسہِ سوسایٹی منٛز اسلام ونان بُنیٲدی طور؟ پننٮ۪ن بچن کٔرِو قرآنِ مجیدس سۭتۍ ربط مضبوٗط۔ أسۍ چھِنا ونان وٕنکٮ۪ن، ہے، حالات گٔے خراب، مسائل چھِ سوسایٹی منٛز، یِم مسائل بڑن ییٚتہِ دۄہ کھۄتہٕ دۄہ تیٚلہِ۔ تِکیٛازِ یۄس یہِ نہج نیٚبرٕ کنہِ چھِنا تُہۍ وٕچھان، شخص اکھ چھُ وۄتھان، ییٚمِس بچہِ پانس وٲتمٕتۍ چھِ نکاحس، یہِ چھُ أکِس انہر سی لڑکی قتل کران اور 20 جاین چھُ 20 ٹُکرٕ أمۍ سٕنٛدۍ ترٛاوان۔ یہ سوسایٹی ہم دیکھ رہے ہیں آج۔ بہٕ چھُس نہٕ عموٗماً قصہٕ پران، مےٚ چھُنہٕ عادت، مگر یہِ چھُ زبردست جھنجھوڑان انسانس۔ کتہِ چھِ أسۍ؟ اکھ مارِ أکِس خاتوٗنہِ، انہر سی لڑکی، قساوت کیٛاہ چھِ اَمہِ دِلٕچ، اَمہِ پتہٕ تھایس ٹُکرٕ ٹُکرٕ کٔرِتھ اور اَمہِ پتہٕ ترٛایس محلہٕ پتہٕ محلہٕ اکھ اکھ ٹُکرٕ کٔرِس دفن۔ یہ سوسایٹی کہاں جا رہی ہے؟ جوان چھُ گاڑِ منٛز، أمِس چھِ والان، اکھ شخص چھُ، اکھ چھِ بُرقہٕ واجٮ۪نۍ، بیٛاکھ چھُ شخص، اور اَمہِ پتہٕ چھُ دۄیہِ دۄہہِ أمۍ سٕنٛز لاش اَتھِ یِوان۔ یہ سوسایٹی کہاں جا رہی ہے؟ اَسہِ ما چھُ دیٖنُک ناوا تھوٚومُت، مگر یہِ قرآنِ مجیٖد چھُنہٕ سانٮ۪ن دِلن اندر موٗجوٗد کینٛہہ۔ اگر آز سون بچہِ قرآنِ مجیٖدس سۭتۍ ربط مضبوٗط چھُنہٕ گژھان، مستقبل آسہِ اَمہِ کھۄتہٕ تاریٖک ییٚمہِ سوسایٹی ہُنٛد، یاد تھٲیزیو۔ یہِ چھُ سوال یتھ معاشرس وٕنکٮ۪ن۔ صحابن ہُنٛد قرآن بوٗزِو، صحابن ہُنٛد۔ حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ فرماوان کہ راوی کہ ییٚمہِ ساتہٕ عمر ابن الخطاب یژھان اوس قرآنِ مجیٖد بوزُن۔ اسہِ اگر مولوی صٲب 10 منٹ تراویح لگہِ زیادٕ پہمتھ، مولوی صٲب، بلکہِ وٕچھان چھِ حالات، تبصرٕ کرٕ وٕنہِ۔ کیٛاہ اسہِ چھُنہٕ لذتٕے قرآنِ مجیدُک حٲصِل گژھان؟ یہِ چھُنہٕ وۄنۍ، یہِ چھُ اسہِ ؤری وادٕ ہٕنٛز بٮ۪مٲرۍ یِمن دِلن اندر بُنیٲدی طور۔ اس کو تبدیل کرنے میں وقت لگ سکتا ہے، مگر ژےٚ چھُے بالکل جد مجاہدہ کرُن اتھ أنٛدرِمِس نظامس خلاف۔ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ فرماوان ٲسۍ، یا ابا موسیٰ، یا بابا موسیٰ، ذکرنا ربنا۔ اے ابو موسیٰ اشعری، تَل سا اَسہِ پاوُن رۄب پنُن یاد۔ یا سبحان اللہ۔ صحابہ جمع گژھان۔ عمر ابن الخطاب اوس جرأت کران۔ اَمہِ پتہٕ اوس ابو موسیٰ ہس ونان، ذکرنا ربنا۔ اے ابو موسیٰ، اَسہِ کرناو تہٕ رۄب یاد، اَسہِ کرناو تہٕ رۄب یاد۔ سُہ نہ اوس پتہٕ واز آسان پران کینٛہہ، یُس اَسہِ عادت چھُ۔ سُہ نہ اوس نعت خوٲنی سۭتۍ دِل ٲسۍ نہٕ نرمان، نہ۔ دپان ابو موسیٰ اشعری اوس ونان صحابن، بِہِو سا، بہٕ ہسا پارو رۄب یاد۔ پتہٕ اوس قرآنِ مجیدٕچ تلاوت کران سٹارٹ۔ فیقرأ القرآن وهم یسمعون ویبکون۔ دپان صحاب صٲب ٲسۍ پتہٕ آسان قرآنِ مجید ابو موسیٰ سٕنٛدِ زبٲنۍ بوزان اور امہِ پتہٕ ٲسۍ سٲری صحاب صٲب آسان ودان۔ ودان ٲسۍ سٲری صحاب صٲب۔ أسۍ نہ چھُنہٕ ودُن یِوان، مگر ٹھہراو تہِ گوٚژھ نہٕ اَسہِ زندگی منٛز آسُن۔ قرآن سنایا جا رہا ہے۔ ییٚلہِ آز یہِ حالت اَسہِ چھِ، پگاہ 20 وٕہٕرۍ کَتہِ آسَن سٲنۍ بَچہِ؟ یِمن نہٕ رِشتَے قرآنِ مجیٖدس سۭتۍ آسہِ۔ عظمت قرآن، شهر رمضان الذي أنزل فيه القرآن۔ حضرت اسماء رضی اللہ تعالیٰ عنہا فرماوان، كان أصحاب النبي صلى الله عليه وسلم إذا قرئ عليهم القرآن تدمع أعينهم وتقشعر جلودهم۔ بہٕ ہا چھَس صحابن گواہ، ییٚمہِ ساتہٕ صحابہٕ صٲب قرآنِ مجیٖد ٲسۍ بوزان آسان۔ ییٚلہِ صحابہٕ صٲب قرآنِ مجیٖد پران ٲسۍ، أچھن ہٕنٛز دھار ہسا ٲس آسان جٲری۔ اوٚش ہسا اوس صحابن وسان قرآنِ مجیٖد، کیٛازِ تِم ٲسۍ قرآن سمجھن وٲلۍ۔ تِمن ٲس عظمتِ قرآن دِلس اندر بُنیٲدی موٗجوٗد۔ یِہوٚے چھُ تقویٰ، التقویٰ ها هنا۔ انسانس کمہِ سۭتۍ تبدیلی یِوان؟ ییٚلہِ ییٚمہِ ساتہٕ یہِ اللہ تعالیٰ سُنٛد ایمان، محبت، تقویٰ، ییٚمہِ ساتہٕ یہِ دِلٕچ آواز بنہِ انسانس۔ تھرٕ تھرٕ ٲس صحابہٕ صٲبن وۄتھان۔ امام ابن تیمیہ رحمۃ اللہ علیہ چھُ اکھ رسالہ اکھ لیوٚکھمُت، مقدمۃ فی اصول التفسیر۔ تٔمۍ چھِ امام مالک سٕنٛدِ حوالہٕ اکھ زبردست کتھ یۄس بہٕ تۄہہِ برونٛہہ کُن تھاوان چھُس۔ سُہ چھُ لیکھان کہِ فٲصلہٕ کوٚر حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ سورہ بقرہ حفظ کرُن۔ حفظ معنی گوٚو کہِ تدبر کرُن۔ و الا یہِ چھُنہٕ حفظس منٛز سُہ شٲمِل یُس اَسہِ تصور حفظُک چھُ۔ عبداللہ بن عمر چھُ وَنان کہِ بہٕ ہسا کرٕ سورہ بقرہس پٮ۪ٹھ تدبر۔ اَمہِ پتہٕ کوٚرُن سٹارٹ پننہِ زندگی منٛز سورہ بقرہ پرُن۔ سون بچہِ کِتھ پٲٹھۍ بنہِ بے وفا اگر أسۍ قرآنِ مجیٖد پرنومُت آسہِ؟ صحابہٕ ٲسۍ اکثر پننٮ۪ن اولادن سورہ بقرہ پرناوان۔ بلکہ حضرت عمر رضی اللہ تعالیٰ عنہ اوس پننٮ۪ن سٹیٹ کٮ۪ن گورنرن لیکھان، علموا نساءکم سورۃ النور۔ شہرٕ شہرٕ ٲسۍزیوکھ پننہِ خواتیٖن، بچہِ، بچی، ماجہِ، کورِ سورہ نور پرناوان۔ أسۍ نہ روٲنی ہٮ۪کان چھِنہٕ پرنٲوِتھ۔ دَپان خواتیٖن پرنٲوۍزیوکھ سورہ نور۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ سورہ بقرہ تدبر ختم چھُنہ کران، اوٚتتھ تام ٲسۍ زندگی ہٕنٛدۍ 8 ؤری گُزریمٕتۍ۔ مگر بیٛاکھ واقعہ چھُ مےٚ اَمہِ کھۄتہٕ پوٚرمُت۔ یِہوٚے فٲصلہٕ کوٚر حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ بہٕ ہسا پرٕ سورۃ البقرہ۔ اَوَے ٲسۍ نا وَنان، اے ابو موسیٰ، اَسہِ کرناوُن رۄب یاد۔ ابو موسیٰ اوس، سُہ اوس نہٕ منقبتہٕ پران کینٛہہ، سُہ اوس قرآن پران یَتھ اُمتس۔ اگر اَسہِ دِل آسہِ نرماوُن، اَسہِ چھِ منقبتہٕ آسان بوزُن، اَسہِ چھُ دِل تَمی سۭتۍ نرمان۔ گٮ۪ونہٕ نہ گژھِ صوٗفیانہ آسٕنۍ، دِل چھُ نرمان۔ ییٚلہِ قرآنِ مجیٖد ترٛاونہٕ یِیہِ اور اَمہِ پتہٕ یہِ کلام سانٮ۪ن وجوٗدن اندر پیوست یِیہِ کرنہٕ، ییٚتہِ کیٛاہ روزِ؟ صحابہ بدلو دُنیہٕچ تاریخ، دنیا کی تاریخ انہوں نے تبدیل کی، مگر کِتھ پٲٹھۍ؟ تِمن اوس قرآنِ مجیٖد۔ تِم ٲسۍ آسان خوشی اندر قرآنِ مجیٖد، ودان ٲسۍ قرآنٕے اوسُکھ ودناوان۔ راتن ٲسۍ بیدار روزان، قرآنِ مجیٖد اوسُکھ بیدار تھاوان۔ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، أمۍ تہِ کوٚر فٲصلہٕ پننہِ زندگی اندر سورہ بقرُک تدبر، تدبرِ قرآن۔ کُنہِ نتہٕ کُنہِ حصہٕ چھُ اَسہِ تہِ پننٮ۪ن اولادن ہٕنٛدٮ۪ن قلب و اذہانن اندر قرآنِ مجیٖد غٲلب کرُن۔ وَإِلّا یُس أسۍ دۄہے سوسایٹی اندر یہِ قتل و غارت، بے حیٲیی وٕچھان چھِ، نافرمٲنی وٕچھان چھِ، بے وفٲیی وٕچھان چھِ، یہِ چھِ یتھ معاشرس امہِ کھۄتہٕ زیادٕ وٕچھِنۍ۔ چھُس نہٕ بہٕ بد دعا کران، اللہ تعالیٰ تھٲیِن سانٮ۪ن گرن محفوٗظ، سانٮ۪ن اولادن بے وفٲیی نِش محفوٗظ۔ مگر معاملات چھِنہ تُکُے گژھان، سٲنۍ دعا تہِ کیٛاہ کرن یتھ نہٕ پتہٕ کنہِ عمل آسہِ۔ کِتھ پٲٹھۍ چھُ اکھ مول وٕنکٮ۪ن ونان، ہے، 20 ؤرین، 30 ؤرین کٔرٕن محنت، بچہٕ پرنووُم، وۄنۍ درٛاو بٔڑِتھ بے وفا۔ کُنہِ نتہٕ کُنہِ جایہِ چھُنہ سکوٗن روٗدمُت؟ کُنہِ جایہِ کُنہِ چھُنہ اَسہِ پریشٲنی روٗزمٕژ؟ مگر اکھ سوال تہِ چھُ یہِ، ییٚمِس بچس پٮ۪ٹھ ژٕ 20، 30 ؤری پننہِ زندگی صرف کران، أمۍ چھا چانہِ زندگی اندر قرآنِ مجید پوٚرمُت؟ یہِ چھُ سوال۔ آیت الکرسی یاد؟ یہِ چھُ سوال۔ روٲنی قرآن۔ عمر ابن الخطاب رضی اللہ، کِتھ پٲٹھۍ ٲسۍ صحابہٕ صٲب قرآن پران؟ شہر رمضان الذی انزل فیہ القرآن۔ یوٚتَتھ تام نہٕ مُسلمانَس دٲخلی تبدیلی یی، توٚتَتھ تام چھُ یہِ چھُ ظٲہری صیام۔ یعنی بہٕ چھُس کھٮ۪ن چٮ۪ن ترٛاوان، بیان کوٚر محمد رسول اللہ۔ اگر نہٕ بیہوٗدگی ختم گژھان، زبٲنۍ پٮ۪ٹھ کنٹرول گژھان، غلط کار چھُ ترٛاوان، رۄبَس چھَنہٕ چانٮ۪ن فاقن ہٕنٛز ضروٗرتٕے۔ رۄب چھا محتاج سانٮ۪ن فاقن ہُنٛد؟ یا سبحان۔ نہ، رۄب چھا سانٮ۪ن سجدن ہُنٛد محتاج؟ سانٮ۪ن نمازن ہُنٛد محتاج؟ خبر أسۍ ما آسو یی سونٛچان، کیٛازِ اَسہِ کوٚر کیٛاہ تام کمال؟ نہ۔ ییٚلہِ نماز پرکھ، یہِ چھُکھ پننِس ذاتس سۭتۍ خٲر کران۔ ییٚلہِ قرآن پرکھ، پنُن ٲخرت چھُکھ بچاوان۔ ایماندٲری کرکھ، پنٕنۍ قبر چھُکھ بچاوان۔ اَمیُک فٲیدٕ چھُ سورُے۔ رۄبس چھَنہٕ کانٛہہ ضروٗرت چانٮ۪ن سجدن ہٕنٛز۔ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، بعضو چھُ لیوٚکھمُت کہِ عمر ابن الخطابس آیہِ سورہ بقرہ کِس تدبرس درمیان ییٚلہِ پکان اوس، بعض آیات آیہِ تِم سورہ بقرہٕکۍ، یہِ اوس شامس ییٚلہِ اژان اوس بسترس اندر، امہِ پتہٕ اوس یہِ آیہِ کریم تُلان۔ اکھ آیہِ کریم۔ بعض آیہِ کریم چھِ تِم آمٕتۍ تِمن سامنہٕ۔ امہِ پتہٕ اوس صُبحس گژھان تہجدُک بانگ، تہجدٕچ، فجرُک وقت اوس واتان، یہِ اوس أتھۍ آیہِ کریمس پٮ۪ٹھ آسان۔ یہ نہیں سمجھو کہ قرآن، رسول اللہ صلی اللہ علیہ وسلم نے معاشرے کو تبدیل کیا قرآن کے ذریعے۔ اقرأ باسم ربک الذی خلق۔ یہِ ہسا سۄ اکھ یۄس أسۍ زندگی منٛز عادت بنوومُت چھُ قرآن ییٚلہِ کانٛہہ تلاوت کرِ۔ وہ قرآن کو سمجھتے تھے۔ بیٚیہِ یِمن یتھ زمانس اندر نزولِ قرآن گوٚمُت چھُ، تاریخ پٔرِو سٲنۍ، یہِ ہسا یہِ نوجوان، وہ زبانوں کا ادب اور شاعری کا بہت بڑا ترقی یافتہ زمانہ رہا ہے۔ سُہ اوس چیلنج تَمہِ ساتہٕ۔ یہود نصارا مشرکین، تِمن تہِ اوس یِہوٚے مسلہٕ کہِ یہ قوم جو رسول اللہ صلی اللہ علیہ وسلم بنا رہا ہے، جس نسل کی پیغمبر نے تربیت کی ہے، ان کو ہم جنگوں میں بھی نہیں ہرا سکتے، نہیں ہرا سکتے۔ یِمن چھُ ایمان کھڑا تتٮ۪ن تھاوان۔ اور اخلاقی پہلو یُس چھُ، اخلاقی پہلو سے ہم کو انہوں نے شکست دی ہے۔ توے تہِ ٲسۍ نا ونان کہِ دپان، ہے، کانٛہہ حٲدثہ گوٚژھ مُسلمانن گژھُن، ییٚمہِ ساتہٕ بدنام گژھان، تِکیٛازِ اخلٲقی طور نا چھِنہٕ أسۍ، أسۍ چھِ ہٲرِتھ یِمن نِش۔ یہِ حظ چھُ سُہ قوم، یِم حرام ٲسۍ کھٮ۪وان، یِمن نہٕ زندگی اندر کانٛہہ وقارٕے اوس۔ مگر یہِ سُہ قوم چھُ، یِم راتس چھِ آسان جدوجہد کہِ دۄہس جدوجہد کران اور راتس چھِ آسان تہجد پران۔ 23 ؤرین اندر چھِ یہِ چینج بس، صرف نبوت کے 23 سال۔ پیغمبر نے قرآن سمجھایا، انہوں نے معاشرے کو قرآن سے تبدیل کیا ہے۔ یہِ چھُ سوال سٲنِس معاشرس، ممبرن پٮ۪ٹھ چھُنہٕ قرآن وٕنکٮ۪ن کینٛہہ، محرابن پٮ۪ٹھ چھُنہٕ قرآن۔ بس نمازِ منٛز چھِ تعلیٖمات دِوان کینٛہن سوٗرن بس، لیکن ہمارے وجود میں قرآن بسا ہوا نہیں ہے۔ کہ عمر ابن الخطاب رضی، عبداللہ بن عمرن مۄکلو سورہ بقرہ 8 ؤرین۔ عبداللہ بن عمرن، یہِ گوٚو بچو منٛز، مگر مول عمر ابن الخطاب، یہِ چھُ سورہ بقرہ پران، بعض آیاتن منٛز چھُ أکِس أکِس آیتس پٮ۪ٹھ پوٗرٕ راتس آسان بیدار، یوٚتام فجر نماز چھِ گژھان۔ امہِ پتہٕ ییٚمہِ ساتہٕ حضرت عمر ابن الخطابن تدبر قرآن سورہ بقرہ ختم کوٚرمُت چھُ، اوٚتتھ تام ٲسۍ عمر ابن الخطابس عمرِ ہٕنٛدۍ 12 ؤری گُزریمٕتۍ۔ 12 ؤری۔ یہ ہے وہ قرآن۔ اسہِ کوٚڑ یہِ لذت قرآن دِلو منٛز۔ شعر و شٲعری تھٲو ممبرن پٮ۪ٹھ اور لُکن چھُ وجد تہٕ اور اوٚش یِوان قرآن سۭتۍ یکھ۔ سوال چھُنہ کُنہِ جایہِ؟ ممکن تۄہہِ اگر استفسار تہِ آسہِ، خطبہٕ پتہٕ چھُس بہٕ ییٚتہِ روزان 5 منٹن۔ یہِ چھُ سوال یتھ سوسایٹی، یہِ چھَنہٕ حنفی شافی جنگ کینٛہہ، نعوذ باللہ، ایسا نہیں ہے۔ اور بہٕ چھُسو رۄبہٕ گواہ ہٲوِتھ وَنان، ییٚلہِ بہٕ یَتھ مِمبرَس پٮ۪ٹھ کھسان چھُس، بہٕ چھُس شریعتُک، دیٖنُک امیٖن برونٛہہ کَنہِ۔ بہٕ چھُس بوٚڑ عٲلِم کینٛہہ، چھوٹا سا داعی ہوں میں، اس سے بڑھ کر میری کوئی حیثیت نہیں ہے۔ مگر کم سے کم دیٖن چی گژھِ ترجمٲنی گژھٕنۍ۔ ہم مسلکوں کے ترجمان نہیں ہیں، ہرگز نہیں۔ سانٮ۪ن دِلن اندر گژھِ ابو حنیفہ رحمۃ اللہ علیہ سُنٛد عزت و وقار آسُن۔ سانٮ۪ن دِلن اندر گژھِ احمد بن حنبل آسُن، امام شافعی آسُن۔ تِکیازِ یِم ہسا ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم دیٖنٕکۍ حقیٖقی ترجمان، یِمو اَسہِ نِش دیٖن واتنوو۔ بشر چھُ، سٲری چھِ بشر، سٲری چھِ بشر، خطا ہیٚکہِ گٔژھِتھ۔ اور کٲنٛسہِ امامن چھُنہٕ پننہِ یہِ ہسا دعویٰ زندگی منٛز کوٚرمُت، مےٚ منٛز چھَنہٕ بشریت، نعوذ باللہ، کسی نے نہیں کہا۔ مگر أسۍ ژھٕنۍ یہِ اُمت ژھٕنۍ برباد تعصُبن کٔرِتھ، جماعت پرستی کٔرِتھ، فرقہٕ پرستی کٔرِتھ۔ اَسہِ چھُ وۄنۍ فرقہٕ، پننِسٕے فرقہٕ سٕنٛدِس منہجس تل کنہِ مزٕ یِوان، لیکن قرآن ہماری زندگی سے دور ہو رہا ہے۔ بُنیٲدی اُمتُک مسلہٕ چھُ، اُمتُک مسلہٕ۔ قرآن کی لذت سے ہمارے دل خالی ہو رہے ہیں۔ ییٚلہِ نہٕ پوٚرُے، ییٚلہِ نہٕ سمجھے۔ عظمت قرآن، عظمت قرآن۔ اتقوا اللہ فی انفسکم۔ پننٮ۪ن ذاتن متعلق کھوٗژِو رۄبس۔ اتقوا اللہ فی اولادکم۔ ماہ رمضان چھُ لعلکم تتقون۔ پننٮ۪ن اولادن متعلق کھوٗژِو خالق کائناتس، یِم کوکُن گژھان چھِ۔ سون مستقبل، سانٮ۪ن گرن ہُنٛد مستقبل کیٛاہ آسہِ؟ ییٚمہِ سوسایٹی ہُنٛد مستقبل کیٛاہ آسہِ؟ ییٚلہِ یِہوٚے نہج روزِ سانٮ۪ن اولادن، ییٚلہِ یِم سجدٕ نِش روزن دوٗر، مسجدو نِش روزن محروم، قرآن مجید کی لذت نِش روزن محروم، اس معاشرے کا پھر کوئی مستقبل نہیں ہے، نہیں ہے۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ییٚمہِ معاشرٕچ واریاہ زبردست نشاندہی کٔرمٕژ، کہاں ہم پہنچ جائیں گے۔ شراب گژھِ عام، عزت مۄکلہِ، اکھ أکۍ سُنٛد دستار آسن لوٗکھ والان۔ مسلمان سُنٛد سُہ حرمتُک مسلے گژھِ ختم۔ مسلمان آسیو مسلمانس ماران، نہ آسیو مارن وٲلِس خبر مےٚ کیازِ مور۔ یُس مران آسہِ تٔمِس آسہِ نہٕ خبرٕے بہٕ کیازِ مورہس۔ تی چھُ گژھان وٕچھتو۔ اگر یِہوٚے حالت روٗز، کیٛاہ چھُ سانہِ ماہِ رمضانُک تہٕ حٲصِل کیٛاہ چھُ اَتہِ گژھان اَسہِ؟ یہِ ما چھُ فاقے یوت گژھان؟ چھُس بہٕ پننِس پانَس طور اَکہِ اَکہِ، خاص کر نوجوان بھائیو، بچو، میں آپ سے بات کر رہا ہوں۔ کیٛاہ تۄہہِ تہِ چھو، علم چھُ اللہ تعالیٰ سٕے، بظٲہِر 40، 50 ؤری، 60 ؤری زندگی ییٚتہِ بسر کرٕنۍ۔ یِم حالات أسۍ چھِ، پگاہ ٲسِو تُہۍ بچہٕ وٲلۍ، تۄہہِ کٕمن حالاتن ہُنٛد سامنہٕ آسہِ یتھ معاشرس منٛز؟ یہِ چھُ سوال۔ یہِ چھُنہٕ بُزرگن وٕنکٮ۪ن سوال کینٛہہ، تِم چھِ وٕچھان۔ یُس پگاہ تۄہہِ معاملہٕ برونٛہہ کنہِ آسیو، کوشش کرو۔ مادیتٕچ یۄس یہِ لعنت چھےٚ نا دُنیاہس اندر، یہ اپنے آپ پر غالب نہ آنے دو۔ رزق چھُ کماوُن رُت چیٖز چھُ، مجاہدہ، جدوجہد زندگی منٛز، لیکن قرآن سے دور نہیں ہو جاؤ۔ تُہُنٛد مستقبل چھُ قرآن مجیدس اندر، تُہُنٛد عزت تہٕ وقار چھُ قرآن مجیدس اندر۔ اللہ تعالیٰ چھُ منٛگان، پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا، یُس یہِ ییٚمہِ ماہِ رمضانٕچ برکت عظمت چھے، پروردگارا تتھ تھاو اسہِ اُمیدوار۔ پروردگارا تقوہٕچ نعمت کر نصیب، پننہِ خوفٕچ نعمت کر نصیب، حُبِ قرآنٕچ، محبتِ قرآنٕچ رحمت کر نصیب۔ فاعتبروا یا اولی الالباب لعلکم۔